شرمندہ ہے۔ تیرے قاتل زندہ ہے۔ پر ہم شرمندہ ہے۔ تیرے قاتل زندہ ہے۔ قاتل کو پیش کرو۔ قاتل کو پیش کرو۔ قاتل سُنٛد بیول۔ قاتل کو پیش کرو۔ قاتل کو پیش کرو۔ ہم شرمندہ ہیں۔ تیرے قاتل زندہ ہے۔ ہم شرمندہ ہیں۔ تیرے قاتل زندہ ہے۔ وہ کوئی گاؤں نہیں ہے، وہ کوئی چپا نہیں ہے، وہ کوئی ایسی جگہ نہیں ہے جہاں ہم نے اپنے اس لخت جگر کو نہیں ڈھونڈا۔ اب چونکہ آپ سبھی جانتے ہیں کہ کل ہمیں اس شہید کی لاش ملی۔ لاش کیا تھی؟ وہ دیکھنے لائق بھی نہیں تھی۔ ہم اگر اس کا چہرہ دیکھتے، وہ دیکھنے والی نہیں تھی۔ ایسا حشر کیا تھا اس کا۔ چھُ بیٛاکھ معاملہٕ اکھ، یُس زن ڈسٹرکٹ ایڈمنسٹریشن چھِ۔ أسۍ چھِ وٕنکیٚنَس، بہٕ بانگہِ دۄہَس چھُس بہٕ وَنان یہِ کَتھ، اگر یہِ پرٛٮ۪تھ جایہِ ہٕنٛز ایڈمنسٹریشن یِتھَے پٲٹھۍ مظلوٗمَن ساتھ روزِ دِوان، تیٚلہِ روزِ نہٕ یَتھ کٔشیٖرِ پٮ۪ٹھ گژھِ نہٕ ظُلُم گژھِ نہٕ تیٚلہِ کینٛہہ۔ تَمِچ اَکھ مِثال وَنہٕ بہٕ تۄہہِ یہِ کہِ ایس پی کُپوارہ، محترم ایس پی کُپوارہ یُس چھُ، محترم ایس پی کُپوارہَن کوٚر اَسہِ کٲم، تٔمۍ دیُت اَسہِ، مطلب یُس یہِ آرمی دِژٕن سُہ یا پُلیٖس دیُتُن اَسہِ سۭتۍ، یِم نہتہِ جنگلن منٛز پھٔہلے۔ سٲرسٕے جنگلس منٛز یُس زن نِیر ایباوُٹ 20 کِلوٗمیٖٹرن جنگل چھُ، اتھ جنگلس منٛز ہٮ۪کن مُختٔلِف معاملات تہِ ٲسِتھ، مُختٔلِف جانور تہِ ٲسِتھ، مگر سانیو پُلیٖس مینو کوٚر نہٕ کانٛہہ کِیر پننہِ لایفہِ ہُنٛد، تِمو کوٚر نہٕ پننٮ۪ن جانن ہُنٛد کانٛہہ کِیر، مگر تِم روٗدۍ اَسہِ سۭتۍ شانہ بہ شانہ، یِمن علاقہٕ کٮ۪ن نوجوانن سۭتۍ روٗدۍ شانہ بہ شانہ تِم۔ أمِس چھُ مارُن اوس، مگر تیزاب اوس نہٕ چھَکُن کینٛہہ۔ اگر سَتَن بیٚیَن ہُنٛد بوے مارُن اوس، مگر نٔر ٲسٕکھ نہٕ ژَٹٕنۍ کینٛہہ۔ اگر تِمَن میون بوے نیٚچوٗ مارُن اوس، مےٚ گژھکھ نہٕ کَڑٕنۍ کینٛہہ۔ اگر تِمَن میون نیٚچوٗ مارُن اوس، وردِش نِیِو سکوٗل، ترٛٲیِو سکوٗلَس منٛز وردِش۔ اگر تِمَن میون نیٚچوٗ مار، ستھ کورِ چھِ مےٚ، ستھ کورِ۔ جناب، ستھ کورِ چھِم۔ بہٕ ہٮ۪کہٕ نہٕ گرِ روٗزِتھ کینٛہہ۔ بہٕ چھَس گورٕ اعلان کران، بہٕ ہٮ۪کہٕ نہٕ گرِ روٗزِتھ کینٛہہ۔ مےٚ چھِ خانٛدار گژھان صُبحٲے، شامَن چھِ یِوان مٔزوٗرۍ کٔرِتھ، 100 رۄپیہِ چھِ زینان۔ بہٕ چھَس سکوٗلَس منٛز گژھان، 100 رۄپیَس پٮ۪ٹھ چھَس مٔزوٗرۍ۔ خٲلی گورمٮ۪نٛٹَس اعلان، خٲلی دِیِن مےٚ خٲطرٕ۔ جناب، بہٕ چھَس کُنی زٔنۍ یَتھ گرَس منٛز، بہٕ نہ حظ ہٮ۪کہٕ نہٕ گرِ روٗزِتھ کینٛہہ۔ یِہوٚے جماعت، یِہوٚے یی مےٚ، یِہوٚے نفر أنٛدرٕ کَنۍ مارِ مےٚ عیال ہٮ۪تھ۔ بہٕ ہٮ۪کہٕ نہٕ گرِ روٗزِتھ کینٛہہ۔ گورمٮ۪نٛٹَس چھَس بہٕ اپیٖل کران، میون چارٕ کر کینٛہہ۔